بوز یارا، ژےٚ وَننوتھَس بہٕ گۄڈٕنٮ۪تھ۔ ژےٚ ووٚنُتھ تۄہہِ چھُو گَرِ میٚژیو مکان، تُہۍ چھِو غریٖب، تۄہہِ چھُو نہٕ گَرِ کِہیٖنۍ۔ وٕنکیٚنَس چھِ ژےٚ میٛانٮ۪ن گَرِکٮ۪ن ووٚنمُت بیٚیہِ۔ ژٕ بوز گۄڈٕنٮ۪تھ میٛٲنۍ کَتھ، ٲخرَس بوز ژٕ میٛٲنۍ کَتھ۔ چلو، اَسہِ چھُنہٕ گَرِ کِہیٖنۍ، اَسہِ چھِ غریٖب۔ ژےٚ ووٚنُتھ تُہۍ چھِو غریٖب، تۄہہِ چھُو نہٕ گَرِ پونٛسہٕ کِہیٖنۍ، تۄہہِ چھُو نہٕ بِلڈِنٛگ کِہیٖنۍ۔ ژےٚ چھی گَرِ بِلڈِنٛگ، ژےٚ چھی مکان، ژےٚ چھی پونٛسہٕ واریاہ۔ لاسٹَس چھی نا ژےٚ تہِ مَرُن، مےٚ تہِ چھُنا تَتھی میٚژِ وَسُن، ژےٚ تہِ چھی نا تَتھی میٚژِ وَسُن۔ پَتہٕ چھِ یِم کَران غلط کومٮ۪نٛٹ، ماجہِ لٮ۪کھ چھِ کَڑان، بیٚنہِ لٮ۪کھ چھِ کَڑان۔ یِمَن چھِنہ اَمہِ وِزِ گوٗلۍ تہِ لَگان۔ مےٚ آو یِہوٚے ٹیٖز کَرنہٕ، تۄہہِ چھُو گَرِ میٚژیو مکان، تۄہہِ چھُو نہٕ گَرِ کِہیٖنۍ۔ لاسٹَس کوٚر مےٚ اَکھ بوٚڑ ڈِسیٖجَن، یعنی وِلاگِنٛگ کَرنہٕ کِس بارَس منٛز، کہِ بہٕ بَناوا برٛونٛہہ کُن ویٖڈیو کِنہٕ نہ۔ بیٚیہِ وَنہٕ بہٕ تٔمِس اِنسان سُنٛد ناو تہِ، ییٚمۍ مےٚ یہِ ٹیٖز کوٚر، ییٚمۍ مےٚ یہِ پَمپ دِژ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٛٲنۍ آسَن سٲلِم ٹھیٖک۔ تۄہہِ آسیو میون پٔتِم ویٖڈیو وٕچھمُت، یعنی مےٚ اوس ویٖڈیو بنوومُت کہِ آز پٮ۪ٹھ کَرٕ بہٕ وِلاگِنٛگ سٹاپ۔ آز پٮ۪ٹھ بناو نہٕ بہٕ ویٖڈیو کینٛہہ، کیٛازِکہِ سٲنِس کشمیٖرَس منٛز ہیٚکہِ نہٕ اَکھ غریٖب نفر وِلاگِنٛگ کٔرِتھ کینٛہہ، اَکھ غریٖب نفر ہیٚکہِ نہٕ ویٖڈیوز بنٲیِتھ کینٛہہ۔ یہِ اوسُس نہٕ بہٕ پننہِ زبٲنۍ وَنان کینٛہہ، یہِ اوس مےٚ ٹیٖز یِوان کرنہٕ، یہِ اوس میٛانٮ۪ن گَرِکٮ۪ن ٹیٖز یِوان کرنہٕ، یہِ اوس رِلیٹِوَن ٹیٖز یِوان کرنہٕ۔ ووٚنُکھ، راسِک بھائی چھِ گَرِ میٚژیو مکان، أمِس چھِنہٕ بِلڈِنٛگ کِہیٖنۍ، اس کے پاس گاڑی نہیں ہے، اس کے پاس بنگلہ نہیں ہے، کہِ یہِ ہیٚکہِ نہٕ وِلاگِنٛگ کٔرِتھ کِہیٖنۍ، اس کو یہ حق نہیں ہے۔ سُہ ویٖڈیو اپلوڈ کٔرِتھ نیوٗ مےٚ اَکھ بوٚڑ ڈِسیٖجَن۔ یَتھ ویٖڈیوَس منٛز وَنو بہٕ کیٛاہ ڈِسیٖجَن نیوٗ مےٚ۔ سُہ ویٖڈیو یُتھُے مےٚ اپلوڈ کوٚر، تَتھ تہِ آیہِ واریاہ کومٮ۪نٛٹٕز کہِ راسِک بھائی، ژٕ چھُکھ ڈرٛاما کَران۔ کانٛہہ کَرِ ڈرٛاما، تُہۍ ؤنِو۔ سُہ کُس اِنسان چھُ یُس نہٕ بیٚکہِ سُنٛد درد ہیٚکہِ سمجھِتھ؟ اگر کانٛہہ اِنسان وَدان چھُ، تٔمۍ سٕنٛدٮ۪ن أچھ قطرن تل چھِ لگان پتہ، اس بندے کے دل میں بہت درد ہے۔ اللہ قسم چھِ اندر کِنۍ لگان گوٗلۍ، یُتھُے کانٛہہ اِنسان یہِ چھُ وَنان، یہِ اوس ڈرٛاما کران وِوزن خٲطرٕ، اندر کِنۍ چھِ خبر کیٛاہ گژھان یار۔ چلو، بہٕ چھُس مٲنِتھ غریٖب چھِ یار، وغیرہ، ہمارے پاس کچھ نہیں ہے۔ لیکن اللہ قسم، بہٕ گوٚوُس حٲران، یُتھُے مےٚ سُہ ویٖڈیو اپلوڈ کوٚر، کینٛہہ ٹایمہٕ پتہٕ یوٗت وٕچھ مےٚ سپورٹ، مےٚ اوس نہٕ باسٲنی ییٖتۍ لُکھ چھِ مےٚ سپورٹ کران، اتنے چاہنے والے میرے بھائی ہیں اس کشمیر میں۔ بہٕ گوٚوُس اللہ قسم حٲران، یُتھُے مےٚ سُہ ویٖڈیو اپلوڈ کوٚر، انسٹاگرام، فیس بُک، ییٖژ میسیج آیہِ، اللہ قسم، بہٕ ہٮ۪کہٕ نہٕ اندازے لگٲیِتھ کۭتیاہ میسیج آیہِ۔ واریاہ کال کَرٮ۪کھ، واریاہ یوٗٹیوٗبر ٲسۍ کران کال، مسلہٕ کیٛاہ چھُ یار، ژٕ کیٛازِ چھُکھ پتھ ہٹان؟ تقریٖباً آیہِ مےٚ نفر 100، 200 آیہِ مےٚ گرٕ یار۔ نہ زانکھ بہٕ نہٕ کینٛہہ، تِم چھِ صرف میٲنۍ سبسکرایبر، واریاہ دوٗرِ پٮ۪ٹھ آیہِ۔ ووٚنُکھ، راسِک بھائی، ژٕ کیٛازِ چھُکھ ہمت ہاران؟ ہم آپ کے ساتھ ہیں، آپ ان کی طرف دھیان مت دو۔ بہٕ گوٚوُس اللہ قسم حٲران، ییٖتۍ چھا مےٚ چاہن وٲلۍ؟ یِمو مےٚ یہِ ٹیٖز کوٚرُکھ، بہٕ کَرَکھ نہٕ تِم ایکسپوز کینٛہہ، نہ ہاوٕ بہٕ تِہُنٛد فوٹو، نہ وَنہٕ بہٕ تِہُنٛد ناو۔ مجھے ان کے ساتھ کچھ نہیں ہے، نہ زانکھ، نہ چھِ مےٚ تِمن سۭتۍ کانٛہہ رِشتہٕ۔ بس بہٕ چھُس یی وَنان کہِ أکِس غریٖبَس ما ستٲیِو کُنہِ جایہِ تہِ۔ واللہ وٕچھ مےٚ یَتھ سٲنِس کشمیٖرَس منٛز چھِ أکِس غریٖبَس سۭتۍ یوٗت ظُلم یِوان کرنہٕ یار۔ أکِس غریٖبَس چھِ یِوان نیٖچ نظر کرنہٕ، أکِس غریٖبَس چھِ یِوان پوزارُک مَل سمجھن۔ سٲری أمیٖر چھِنہٕ آسان ہی کینٛہہ، کینٛہہ أمیٖر چھِ تِتھۍ یِہُنٛد دِل واریاہ بوٚڑ چھُ۔ میں نے دیکھے ہیں ایسے بندے، اللہ قسم۔ کینٛہہ چھِ تِم یِمن باسان چھِ، ہمارے پاس بنگلہ ہے، ہمارے پاس گاڑی ہے، یہی چھُ سورُے۔ لیکن قبرِ منٛز چھُنہٕ یہِ سۭتۍ نیُن کینٛہہ۔ کۭتِس کالس چھِ روزان پونٛسہٕ؟ چلو، کٲنٛسہِ چھِ واریاہ پونٛسہٕ، یہِ چھُ سونٛچان، مےٚ چھِ پونٛسہٕ، بہٕ چھُس کۄسَے بَلاے، مےٚ چھِ گٲڑۍ، مےٚ چھِ پونٛسہٕ، مےٚ چھِ بنگلہٕ، مےٚ چھِ سورُے کینٛہہ۔ گرِ درٛاو یہِ صُبحٲے گٲڑۍ ہٮ۪تھ۔ سپوز یہِ ووت سرینگر، أمِس گوٚو خۄدا رٔچھِن ایکسیڈنٹ، تو مۄکلیو یہِ۔ پونٛسَن کیٛاہ کَرِ وۄنۍ یہِ؟ تُہۍ ؤنِو۔ تَتھ گُمنڈَس کیٛاہ کَرِ یہِ، یُس أمِس اوس، یہِ اوس وَنان، مےٚ چھِ رۄپیہِ، بہٕ چھُس کُس بَلاے، غریٖب چھِ میٛانہِ پوزارُک مَل، کیٛاہ کَرِ تَتھ پونٛسَس؟ بہٕ چھُس تُہُنٛد شُکُر گُزار واریاہ، کیٛازِکہِ تۄہہِ ہووُ یِتھ پٲٹھۍ سپورٹ۔ بہٕ کَرٕ ہا نہٕ، مےٚ اوس نہٕ کانٛہہ تہِ غرض بہٕ کَرٕ وِلاگِنٛگ۔ اگر تۄہہِ میون پٔتِم ویٖڈیو آسیو وٕچھمُت، تَتہِ چھِ پوٗرٕ تَران سَمٕجھ۔ واریاہ ووٚنُکھ، راسِک بھائی ڈرٛاما چھُو کَران یار۔ چلو، بہٕ دِمو تۄہہِ رۄپیہِ 10 لَچھ یار، تُہۍ کٔرِو ڈرٛاما، تُہۍ ؤدِو سوشل میٖڈیاہَس برٛونٛہہ کِنۍ۔ یہِ وَدُن چھُنہ، یہِ چھُنہٕ پانَے یِوان کینٛہہ، بہٕ وَدٕ یَتھ پٮ۪ٹھ، یہِ چھُنہٕ وَدُن یِوان پانَے کینٛہہ۔ أچھ قطرٕ چھِ تٔمِس اِنسانَس أچھو کِنۍ وَسان، ییٚمِس کینٛہہ تیُتھ مُصیٖبت آسہِ، تِتھ پٲٹھۍ آسہِ سَتاونہٕ یِوان، تٔمۍ سٕے چھِ أچھ قطرٕ وَسان۔ بہٕ اوسُس نہٕ سَنان غلط کومٮ۪نٛٹَن کُن، نہ سَنہٕ بہٕ زانٛہہ۔ تھوڑا اوس سیٖریَس معاملہٕ، تَوَے کَرے مےٚ وِلاگِنٛگ سٹاپ، مگر بہٕ کَرٕ نہٕ وۄنۍ وِلاگِنٛگ سٹاپ کینٛہہ۔ واریاہو ووٚنُکھ، تۄہہِ آسیو راتہٕ پٮ۪ٹھ سوشل میٖڈیاہَس پٮ۪ٹھ وٕچھمٕتۍ پوسٹ کۭتیٛاہ گٔے اپلوڈ، ووٚنُکھ، "We stand with کٲشُر بوے، ہم کٲشُر بوے کے ساتھ ہیں۔" مےٚ ووٚنو، "بھائی، میں کون سا غریب ہوں؟" یِم چھِ اَپزِ دِوان تان، "میں غریب نہیں ہوں، میرے پیچھے پورا کشمیر ہے۔" سون یُس ٲخری نبی حضرت محمد صلی اللہ علیہ وسلم، تٔمِس اوس خۄدا صٲب وَنان، "ژےٚ کیٛاہ چھُے ضوٚرَتھ؟ دُنیاہُک پرٛٮ۪تھ کانٛہہ چیٖز تھاوَن بہٕ چانٮ۪ن قدمَن منٛز۔" سون نبی صلی اللہ علیہ وسلم اوس کران ہمیشہ سمپل لائف پسند۔ ہمیں فخر ہونا چاہیے کہ ہم اس نبی کے امتی میں سے ہیں جس کے امتی ہونے کی خواہش پورے انبیاء نے ظاہر کی تھی۔ اور ہم اتنے خوش قسمت ہیں کہ ہمیں وہ سعادت بن مانگے مل گئی۔ تہٕ پتہٕ کرو أسۍ آز کینٛہہ ٹسنہٕ۔ سون نبی اوس کران سادٕ لایف پسند، یعنی سُہ اوس سادٕ لایف پانہٕ تہِ گُزاران، سادٕ لایف اوس سُہ کران پسند۔ پتہٕ اگر آز کِس دورس منٛز کانٛہہ انسان سٲنِس نبی صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس پٮ۪ٹھ پکہِ، پتہٕ یِنا تٔمِس ٹسنہٕ کرنہٕ، تیٚلہِ کیٛاہ روزِ بقایت؟ گوٗلۍ چھِ اللہ قسم اندر کِنۍ لگان یار۔ پتہٕ ونان مےٚ لُکھ، "ژٕ چھُکھ ڈرامہ کران، ہا؟" مےٚ چھِنہٕ اکھ کتھ یِوان واللہ سمجھ کینٛہہ، تٔمِس انسانس کیٛازِ چھِنہٕ تَمہِ وِزِ گوٗلۍ لگان، تٔمِس کیٛازِ چھِنہٕ لعنت وسان، یُس کٲنٛسہِ ماجہِ کڑِ لیٚکھ کومنٹ سیکشنس منٛز یا بیٚیہِ کُنہِ جایہِ کڑِ کٲنٛسہِ ہٕنٛز ماجہِ لیٚکھ، کٲنٛسہِ ہٕنٛز بیٚنہِ لیٚکھ۔ پتہٕ کِتھ پٲٹھۍ چھِ یِم میٛانہِ ماجہِ کڑان لیٚکھ، میٛانہِ بیٚنہِ؟ یِم چھِنہ یہِ سونٛچان کینٛہہ، اَسہِ ہا چھِ گرِ موج، اَسہِ ہا چھِ بیٚنہِ، تِمن ما ونہِ کانٛہہ کینٛہہ؟ بہٕ زن کڑٕ کٲنٛسہِ ماجہِ یا بیٚنہِ لیٚکھ، تِمن گژھِ ہا برداشت؟ خدا بچٲیِن، استغفر اللہ۔ بہٕ چھُس ونان سپوز، تٔمِس گژھِ ہا برداشت تٔمِس انسانس؟ مےٚ اوس اکھ فٲصلہٕ کوٚرمُت، بہٕ کرٕ نہٕ آز پٮ۪ٹھ ولاگِنٛگے، لیکن مجبوٗر گوس۔ سپورٹ وٕچھ مےٚ، پبلک سپورٹ یِتھ پٲٹھۍ کہِ بہٕ گوس حٲران۔ پرٛٮ۪تھ کانٛہہ رشتہٕ دار چھُ مےٚ سپورٹ کران، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد شُکُر گُزار چھُس بہٕ۔ بہٕ کرٕ انشاءاللہ برٛونٛہہ کُن ولاگِنٛگ سٹارٹ۔ انشاءاللہ یِن پگاہ پٮ۪ٹھ ریگولر میٛٲنۍ ولاگ۔ بہٕ ہارٕ نہٕ ہمت آز پٮ۪ٹھ کینٛہہ۔ بہٕ کرٕ ڈٹ کے مقابلہٕ۔ باقی کانٛہہ کینٛہہ وَنہِ، I don't care what people are thinking about me یا what people are speaking about me۔ بہٕ چھُس نہٕ اوکُن سونٛچان کینٛہہ، کانٛہہ کیٛاہ وَنہِ میٛٲنِس بارس منٛز۔ بس، بہٕ چھُسو تۄہہِ اَتھٕ جوٗڑِتھ یِہوٚے رِکویسٹ کران، ماجہِ یا بیٚنہِ ٲسۍزیو نہٕ زٕہٕنۍ کومنٹ سیکشنس منٛز کینٛہہ وَنان۔ باقی یِم میٛٲنۍ سبسکرایبر چھِ، تِمن سارنٕے love you, love you all۔ بیٚیہِ کھٮ۪مہٕ بہٕ وٕنکیٚنس اکھ قسم کہِ تُہۍ ہیٚکِو ہر ہمیشہ میون ویڈیو پننہِ فیملی منٛز وٕچھِتھ۔ میٲنِس ویڈیوس منٛز آسہِ نہٕ زٕہٕنۍ کانٛہہ غلط تِژھ میسیج یا غلط وٲڈ۔ تۄہہِ پیٚیو پننہِ فیملی برٛونٛہہ کِنۍ منٛدچھُن۔ انشاءاللہ میٲنۍ ویڈیو روزن ہمیشہ سمپل طریٖقس پٮ۪ٹھ، سادٕ طریٖقس پٮ۪ٹھ، سمپل لایف ہاوٕ بہٕ، پننہِ کشمیٖرُک کلچر ہاوٕ بہٕ برٛونٛہہ کُن۔ باقی میٲنۍ یوٗٹیوب چینل تہِ کٔرۍزیو سبسکرایب، فیس بُک پیج تہِ کٔرۍزیو فالو، انسٹاگرام اکاونٹ تہِ کٔرۍزیو فالو، یَتھ زَن آسہِ کٲشُر بوے۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔